بہٕ حظ ٲسٕس پمپَس پٮ۪ٹھ سرٛان کران، بیٚیہِ حظ ٲس پَلو چھَلنہِ، أمۍ حظ اوس مےٚ ویٖڈیو تُلمُت۔ السلام علیکم دوستو، خیر مقدم تُہُنٛد بیٚیہِ اَکہِ پھِرِ سٲنِس أکِس ویٖڈیوَس منٛز۔ دوستو، آز کرو أسۍ کتھ أکِس شرمناک واقعہس مُتعلق، یُس زن پیش آو ضلع بانڈی پورہ کِس أکِس گامس منٛز۔ دوستو، ییٚتہِ زن أکِس 11 وُہٕرۍ کورِ سۭتۍ سٮ۪ٹھاہ زیادتی چھِ گٔمٕژ۔ دوستو، مےٚ ییٚلہِ یہِ ویٖڈیو وُچھ، بہٕ گوٚوُس واریاہ زیادٕ پتھ۔ مےٚ گوٚو واریاہ زیادٕ افسوس زِ کٔشیٖرِ ہٕنٛدۍ لُکھ تہِ گِرنا یوٗتاہ۔ تُہۍ تہِ وٕچھِو یہِ ویٖڈیو، تُہۍ وٕچھِو أمِس کورِ سۭتۍ کۭژاہ زیادتی چھِ گٔمٕژ۔ کِتھ کٔنۍ گوٚو یہِ واقعہ؟ بہٕ حظ ٲسٕس پمپَس پٮ۪ٹھ سرٛان کران، بیٚیہِ حظ ٲس پَلو چھَلنہِ، أمۍ حظ اوس مےٚ ویٖڈیو تُلمُت۔ پَتہٕ حظ چھِ أمۍ سُنٛد بوے حظ چھُ مے سۭتۍ پَران، پَتہٕ حظ ٲس، بہٕ حظ گٔیَس یِہُنٛد کاپی اَننہِ، أمۍ حظ اوٚن مےٚ تٔتی سُہ ویٖڈیو۔ پَتہٕ حظ کوٚر مےٚ سۭتۍ غلط، أمۍ حظ، تَمہِ ساتہٕ پٲنٛژمہِ پَران۔ آز کٔژمہِ چھُ؟ شیٚیِمہِ حظ۔ اچھا۔ تۄہہِ ووٚنوٕ نا گَرِکٮ۪ن پَتہٕ کہِ یِتھ کٔنۍ گوٚو واقعہ، تۄہہِ کیٛازِ ووٚنوٕ گَرِکٮ۪ن؟ مےٚ نہ حظ چھَنہٕ پَیی نہٕ۔ بہٕ حظ ٲسٕس واریاہ لۄکٕٹ حظ، مےٚ نہ حظ چھَنہٕ پَیی یہِ کیٛاہ گوٚو تہٕ یہِ کِتھ پٲٹھۍ کیٛاہ گوٚو۔ اچھا، تۄہہِ اوسوٕ نہٕ بِلکُل اَتھ مُتعلِق گٔلیٖز حرکژ مُتعلِق پَیی؟ نہ حظ۔ أمۍ حظ اوس اَمہِ برونٛہہ تہِ کوٚرمُت ژورَن لٔڑکِیَن۔ وٕچھِو ویٖڈیو، تۄہہِ وٕچھِو أمِس کورِ سۭتۍ کۭژاہ زیادتی چھِ گٔمٕژ۔ ییٚلہِ أمِس ڈاکٹرو ٹیسٹ کوٚر، مطلب، مےٚ چھِ شرم یِوان وَننَس زِ یہِ چھِ 8 رٮ۪تَن ہٕنٛز پرٛیگنٮ۪نٛٹ۔ 11 ؤرِش کوٗر چھِ 8 رٮ۪تَن ہٕنٛز پرٛیگنٮ۪نٛٹ۔ تُہۍ وٕچھِو کٔشیٖرِ ہِنٛدۍ لُکھ کۭتیٛاہ گِرے۔ معصوٗم بَچَس تہِ چھِنہٕ پَژان کٔشیٖرِ ہِنٛدۍ لُکھ کینٛہہ۔ یِم کار نٮ۪برٕ گژھان ٲسۍ، باقیَن سٹیٹَن منٛز گژھان ٲسۍ، تِم چھِ وۄنۍ سانہِ کٔشیٖرِ منٛز گژھان۔ تُہۍ وٕچھِو، أسۍ کَتھ سٹیجَس پٮ۪ٹھ چھِ، أسۍ کۭتیٛاہ گِرے۔ حضرت علی کرم اللہ تعالیٰ وجہُن چھُ فرمومُت زِ زِنا چھُ قرض۔ اگر کانٛہہ اِنسان کٲنٛسہِ زیادتی کَرِ، تَہَنٛزِ ماجہِ بیٚنہِ سۭتۍ تہِ چھِ واپَس زیادتی گژھان۔ دوستو، تۄہہِ چھو پَے زِ پرٛٲنۍ لُکھ کیٛازِ ٲسۍ کامیاب، تِم کیٛازِ ٲسۍ خۄش تہٕ خۄشحال، اور سٲنِس وقتَس منٛز اَسہِ کیٛازِ وٕچھ صرف ٹٮ۪نشَن، صرف پریشٲنی یوت؟ تِکیٛازِ یِم پرٛٲنۍ لُکھ ٲسۍ، تِمَن اوس نیت صاف، تِمَن اوس دِل رُت۔ تۄہہِ آسِوٕ گَرِکٮ۪ن نِش بوٗزمُت، پرٛٲنِس وقتَس منٛز آسان، مطلب، لٔڑکہٕ لٔڑکی ٲسۍ یَکجاہ گِنٛدان وِنٛدان، مطلب، یہِ نیت ٲس نہٕ خراب کینٛہہ، غلط سونٛچ اوس نہٕ کینٛہہ۔ اور تِم اِنسان ٲسۍ کامیاب دُنیاہَس پٮ۪ٹھ تہِ، اور تِم اِنسان چھِ ٲخرَتَس منٛز کامیاب۔ تَتھ برعکس وٕچھِو تُہۍ أزچہِ جنریشنہِ کُن، مطلب، آز چھِ ژۄپٲرۍ نیت خراب۔ اور بہٕ چھُس تمام مالٮ۪ن ماجٮ۪ن یہِ گُزٲرِش کران زِ پننہِ یِم کورِ مہٕ ترٛٲیہُکھ الگ کینٛہہ، تِکیٛازِ نیٚبرٕ چھِ وحشی دٔرِنٛدٕ نژان، یِمن نِش بچٲیِو پننہِ کورِ۔ دوستو، أسۍ ٲسۍ مُسلمان، مگر أسۍ روٗدۍ صرف ناوٕ کیوت مُسلمان۔ ییٚمِس اِنسانَس نہٕ بیٚیہِ سٕنٛز بیٚنہِ باسہِ پنٕنۍ بیٚنہِ کینٛہہ، تَہَنٛزِ بیٚنہِ کُس کرِ قدر؟ مطلب، اگر نہٕ أسۍ کرو لُکہٕ ہٕنٛز بیٚنہِ قدر، سانہِ بیٚنہِ کُس کرِ قدر؟ اور ٲخرس پٮ۪ٹھ چھِ میٲنۍ اکٕے گُزٲرِش، یُس زن یہِ مُجرِم چھُ، أمِس گژھِ یُن بدتریٖن سزا دِنہٕ، تاکہِ یِم باقٕے لُکھ چھِ، تِم کھٮ۪ن تبل، تِم ہیٚکن نہٕ یِژھ کٲم پتہٕ کٔرِتھ کینٛہہ، تِم کھوژن یِژھ کٲم کرنس۔ چلو، انشاءاللہ سمکھو بیٚیہِ کُنہِ نٔیِس ویٖڈیوس منٛز۔ توٚتتھ تام، السلام علیکم۔